ییٚمۍ سورُے چھُ مۄکلومُت سُہ چرسَس منٛز۔ کیٛاہ، مےٚ ہسا چھُ یہِ چرسَس منٛز لُٹومُت۔ ہُہ ژےٚ مَلاے۔ ژٕ مہ کر بکواس کینٛہہ۔ ہے، تھاو اَتھ سایڈَس اَتھٕ۔ بہٕ چھُسے کھۄرَن تَل۔ ہے، تھاو اَتھ ٹوٗپۍ ووٗپۍ سایڈَس۔ او، دَکہٕ ما لاگ دِنہِ۔ او، ژٕ ما زانکھ مےٚ۔ او، بہٕ ہا کَرَے ٹاس راتھی، ژٕ ما زانکھ۔ نیرو، نیرٕ۔ ہے، تھاو حظ اَتھ سایڈَس۔ نہ، مےٚ چھُنہٕ کَرنُے۔ نہ۔ نیر۔ آمُت چھے بوتلہٕ چٮ۪تھ خبر کُنہِ جایہِ۔ او، نیر کاسہٕ کُنہِ جایہِ دٲرا وورا۔ یا کَتہِ کُنہِ پھوٚن ووٚن۔ تھوٚوُن چھُے بہٕ ہور تام پھوٚن۔ رَو، مےٚ نہ چھَنہٕ آز تام کٲنٛسہِ ترٛٲومٕژ یہِ ٹوٗپۍ۔ أمِس ترٛٲوٕم، أمۍ کوٚرُم اَتھ ٹوپہِ۔ کیٛاہ چھےٚ بٲے برونٛٹھ کَنہِ؟ کَتھ ژٕ؟ تھاو نظر۔ سٲرٕے غلطی کٔرٕتھ ژےٚ۔ ژٕ وَنَکھ کِتھ کٔنۍ؟ کِتھ کٔنۍ؟ چانہِ اَکہِ غلطی سۭتۍ مۄکلیو اَتہِ رِشتہٕ۔ کیٛاہ چھےٚ بٲے برونٛٹھ کَنہِ؟ ژےٚ کوٚرُے خبر کٔمۍ دُشمَنَن پَنٕنۍ۔ ہاں، یہِ کَرَن بہٕ معلوٗم، یہِ کٔمۍ کوٚر اَتھ۔ ژٕ کَرہَکھ نہٕ، ژٕ سونٛچَکھ نہٕ میٛانہِ گَرٕ غلط۔ وٕچھ ٹاٹھا، أمِس گوٚژھ بہٕ راتھ گَرٕ سہر پَرُن، دوٚپمَس، مےٚ چھُ بوے، سُہ چھُ واریاہ اَصٕل، بہٕ کیٛاہ وَنہٕ ہا تیٚلہِ یِم گژھٕ اَپُز، مےٚ کیٛاہ فٲیدٕ یِیہِ؟ ہتا لوٚگ سا ؤنِتھ، ژٕ کَر کٲم اَکھ۔ وۄنۍ چھے میٛٲنۍ اَکھ مہربٲنی کٲم، بہٕ چھے ہے نا، ٹوٗپۍ مہ وَن مےٚ۔ ہٮ۪ڑو، وۄنۍ کَر مہربٲنی اَکھ۔ وَن ژٕ۔ اَکھ گژھ، اَکھ اَن مےٚ دوا پھوٚل اَکھ کَلہٕ دادیُک۔ بیٚیہِ کَر کٲم، بیٚیہِ وٕچھ یہِ راج صٲب کوٚت گوٚو۔ ہے، وۄنۍ وٕچھ سُہ راج پَتہٕ یہِ مارُن سُہ۔ یہِ نا وۄنۍ کیٛاہ کَرٮ۪س، وۄنۍ گژھِ پانَے۔ دَپان شر۔ میٛانہِ خۄدایا، کَتھ سِتمَس لوٚگُم۔ یَنہٕ پٮ۪ٹھ سۄ جنت گارٮ۪ن درٛاے، تَنہٕ پٮ۪ٹھ وٕچھ مےٚ یِمَے سِتَم تہٕ ٹٮ۪نشَن۔ وۄنۍ ہے کَر تہٕ کَر کیٛاہ، گژھ تہٕ گژھ کوٚت۔ چلو، اَتھ کیٛاہ ہٮ۪کو کٔرِتھ، یہِ چھُ خۄداے سٕنٛدے طرفہٕ آسان۔ راجا، وَلہٕ مےٚ کَتھ وَنٕنۍ۔ وَن۔ ژےٚ چھےٚ مےٚ کَتھ رَژھ اَکھ وَنٕنۍ۔ وَن ژٕ کیٛاہ؟ دوا پھوٚل اوٚنُے مےٚ بیٛاکھ۔ دِ رۄپیَس 5000 اورٕ۔ 5000؟ او، بہٕ نہ ہٮ۪کَے نہٕ پونٛسہٕ دِتھ۔ کیٛازِ دِنہٕ ژےٚ؟ رَٹھ دوا پھوٚل۔ او، بہٕ نہ ہٮ۪کَے نہٕ پونٛسہٕ دِتھٕے۔ پَتہٕ پَشتاو آسان کھٔتی وُنی یَتھ۔ او، بہٕ ہا سُدھریووُس۔ تَتھ ژٕ کَتہِ سُدھران؟ او، وۄنۍ بوزٕے بہٕ۔ وۄنۍ وَنَے بہٕ کَتھ اَکھ۔ کیٛاہ؟ بیٚہیا؟ وَن۔ یہِ نہٕ غُصہٕ کھَسی؟ نہ، نہ۔ دُبارٕ ٲسۍ زِ سٲنِس گَرَس منٛز یِوان کینٛہہ۔ نیر گَرٕ، بیٚہہ أتی۔ راجا، بہٕ نہ پَشتاوَکھ۔ آ، بہٕ ژوٚل پَگہٕے کَرِ بیٚیہِ زارٕ پار۔ وۄنۍ دِمہٕ بہٕ بیٚیہِ فِتنہٕ تُلِتھ۔ توتہِ دِ رۄپیَس 70,000۔ ژےٚ کَم۔ زٲرِس لگاو فون، دعوا دِمو۔ ہیلو۔ آ، آز چھُس فونٕے کران۔ کَتہِ چھُکھ؟ آ، راجَس کھالو پونٛسہٕ بنڈل۔ لگ بگ چھِ یِم، لگ بگ آسن یِم 60,000 تام۔ دوٚپمَے بیٛاکھ دَوا، ژٕ پیٚیہِ دَوا۔ تَتھ سُہ لَگہِ بَلاے وَنان بہٕ سُدھریوسَے۔ ہتا پَگہٕے یی دَوا منٛگنہِ۔ أمِس دِژ 50,000 دَوا پھوٚل۔ ہتا یُتھُے کٲلۍ کٮ۪تھ یی نا منٛگنہِ، 15,000 مولِمَس نہٕ رۄپَے تہِ۔ اچھا بیٚہہ۔ بہٕ یِمَے اوٗرۍ۔ مےٚ وَنان صُبحسٕے گِنٛدو۔ اچھا بیٚہہ۔ أمِس تہِ کَڑو وۄنۍ رۄپیہِ بنڈل۔ وۄنۍ نیرو۔ کیٛاہ ٹھیٖک ہے؟ بہٕ ہسا ٹھیٖک۔ کیٛاہ کران؟ یہِ نا بہٕ درٛایَس ییٚکیٛاہ ٹاٹھہِ ہُنٛد کُن۔ اَدا اور ما گژھ، اَتہِ اوس وُنہِ ساتہٕ ٹھُل چلان۔ کیٛازِ؟ ہے، کٔمۍ تام اوس سُہ، وۄنۍ آو سُہ، اوٗرۍ آو سُہ ہاو، تٔمِس کورِ ہُنٛد مول۔ تٔمۍ دوٚپ، بہٕ کرٕ نہٕ خانٛدر کینٛہہ۔ کیٛازِ؟ کٔمۍ تام اوسُس کیٛاہ تام ووٚنمُت۔ سُہ ہا تُل مے فِتنہٕ۔ تہٕ زورٕ وَنُن مےٚ بوٗزُے نہٕ۔ سُہ ہا تُل مے فِتنہٕ۔ ژےٚ تُلتھو؟ ہا لَگہِ ہا ؤنِتھ۔ کیٛازِ ہو؟ تٔمِس باسے مےٚ آو پونٛسہٕ کیٛاہ باسہِ؟ گُمنڈ آوُس تُہٕنٛدِس نیٚچوِس۔ ہو، ژےٚ چھےٚ پَتہ مےٚ کَتھ پٮ۪ٹھ ووٚن تٔمۍ؟ مےٚ دوٚپ تٔمِس مگر بِچٲرِس کوٗر ہٲران۔ پوٚز کوٚر، اَصٕل کوٚرتھَس۔ وٕچھِ۔ ہو، بیٚیہِ دیُتُن مےٚ زٔمیٖن درٛوٚگ۔ زٔمیٖن دیُتُے ختم، یِم چھِ مےٚ وۄنۍ پونٛسہٕ بٕتھِس پٮ۪ٹھ۔ کیٛاہ دوٚپنَے؟ دوٚپُن، رَٹِنۍ گٔیی ژےٚ کیٛاہ تام، بہٕ گِنٛدٕ نہٕ زار وار۔ تٔمِس باسیٛو یُتھُے ییٚلہِ پَگاہ کٕنٮ۪س سُہ بیٚیہِ، پَتہٕ ہاوَس وۄنۍ تَمے ساتہٕ۔ یُس پھوٚل نہٕ 50,000، 50,000 اوس دِوان، سُے پھوٚل یِمَس پَگاہ 50,000۔ پوٚت مان ژٕ چھُس سُدھریومُت، اَوَے گژھٕ نا وۄنۍ بہٕ تور۔ تور ما گژھ؟ تَتہِ والے بانہٕ۔ مےٚ کیٛازِ والن تِم، تِمن کُس وَنہِ؟ تَتھ ژےٚ تور اوسُکھ، ہور اوسُکھ گژھان کورِ مانٛگنہِ کیٛاہ تام، اِنجیٖنَر۔ کیٛاہ تام فنڈ پَنٕنۍ کیٛاہ۔ او، بہٕ اوسُس أڑۍ بہٕ آسان۔ بہٕ اوسُس دَپان، خانٛدر چھُ واتہِ کرنہٕ۔ بوز، راجی مول، تٔمۍ ہا دوٚپُن، مےٚ دِ ژٕ رۄپیہِ لَچھ۔ وَنہٕ نا بہٕ اَپُز، تیٚلہِ کیٛاہ کَرٕ؟ راجنِس مٲلِس نِش روٚٹ مےٚ 75,000۔ باقٕے اوس نہٕ۔ ہے، تٔمۍ ہسا دیُت مےٚ 1 کَرور 19 لَچھَن زٔمیٖن۔ سٲڑ پیٖٹ۔ یُس لٔڑکہٕ دار اوس نا، تٔمِس رٔٹِم 18,000۔ ژھۄپہٕ کٔرِتھ کامہِ دۄہ۔ تیٚلہِ بہٕ نیرے تیٚلہِ۔ تور گٔژھِو نہٕ کینٛہہ۔ ژٕ گژھ واپس گرٕ، بہٕ تہِ نیرے گرٕ۔ او، تیٚلہِ نیرے بہٕ۔ بہٕ نیرے۔ مگر یہِ نہ کٲنٛسہِ وَنکھ کَتھ۔ تا بہٕ وَنان چٲنۍ کَتھ وَنو بہٕ کٲنٛسہِ۔ ییٚلہِ مگر میٛٲنۍ کَتھ آسہِ، یہِ کَتھ چھُنہٕ یاد تھٲوزِ۔ یہِ تہِ ڈول مےٚ۔ أمِس تہِ تھوٚو مےٚ اَفضل ؤنِتھ۔ مےٚ باسان، أمِس وَنَے بہٕ ٲکھتٕے، اُہُنٛد زٔمیٖن ہٮ۪مہٕ بہٕ پانَے۔ أمِس کَڑٕ بہٕ سُہ پُران وُران، کَڑٕ بہٕ یِمَن دِمہٕ بہٕ یوٗتاہ بوٚڑ فِتنہٕ تُلِتھ۔ تیُتھ فِتنہٕ گوٚژھ آسُن یِمو زانٛہہ ووٚتھمُت۔ یہِ گژھِ کَلہٕ پھاٹناوٕنۍ آز۔ بہٕ کَرے راجَس بیٚیہِ فون۔ مگر یہِ تُلہِ فون وٕنکٮ۪س، أمِس چھِ میٛٲنۍ شرارت۔ یہِ چھُ فونٕے تُلان۔ وۄنۍ چھُ بَلہِ وٕچھُن فون کیٛازِ چھُنہٕ ٲخٕر یہِ تُلان۔ أمِس کیٛاہ گوٚو ٲخٕر؟ ٹاٹھے کوٚت درٛاوُکھ؟ ہتا بہٕ ہا درٛایوس لُکھ سے یہِ راج صٲب وٕچھنہِ، یِمو گوٚوُے نظرِ۔ مےٚ نے وٕچھی وُنِس تام۔ ہتا وَلہ مےٚ سۭتۍ، أسۍ ہے دِمو دۄنوَے یِکُن نظر۔ ہتا ٹاٹھیو، مےٚ چھُ یوٗرۍ گژھُن کیٛاہ؟ بہٕ کَرے کٲم ہو، ژٕ رَٹھ یہِ پونٛسہٕ ہو، ژٕ اَن دوا پھوٚل۔ ہتا یِم کَمِکۍ چھِ؟ ہتا نہ، یِم چھِ، بہٕ تھٲے زِ نیٚچوٗ، اکھ ٲسۍ نیٚچوٗ۔ دوا پھوٚل۔ لُکھ سے ؤنِتھ، ژٕ ہا چھُکھ مےٚ اَصٕل خیال تھاوان۔ رَٹ رۄپیہِ 1000، ہاں؟ وَلہ لُکھ سے ؤنِتھ۔ کیٛاہ بہٕ چھِ پَڑٕ وَڑٕ؟ تیٚلہِ تہِ نہٕ اوسُم اَنُن، مےٚ دوٚپ سختی چھِ أکِس دۄن دۄہَن نا۔ نہ، چانہِ ییٖتِس کالَس یِم بینک پٮ۪ٹھ اَنہٕ ہا پونٛسہٕ کٔڑِتھ۔ رَٹ، یِمَن چھِ رۄپیَس 5000۔ پرٛٮ۪تھ کینٛہہ چھِ گَرُک چیٖز، ہاں؟ تَلہٕ لُکھ سے ؤنِتھ، بِجلی بِل چھِ بَرُن؟ اَہَن، لُکھ سے ؤنِتھ، سُہ ہا بَرُن، بہٕ دِمَے ژےٚ یِم پَگاہ۔ نیر، نیر۔ پھسوو مےٚ تہِ زالَس منٛز۔ أمِس چھُ بہٕ چھُس وُہَنٛدُے۔ آز چھِ نیٚچوِس کَڑیو پونٛسہٕ۔ یہِ ما زانہِ مےٚ وُنہِ۔ أمِس تَرٕ بہٕ لوٹہِ پَتہٕ تَرُن سَرٕ۔ توتہِ کھٮ۪مَس بیٚیہِ 10,000۔ وۄنۍ چھُ پَننُے ٹٮ۪نشَن تہٕ۔ راج صٲبا آکھ ہو؟ اَہَن وَلہٕ۔ ژٕ کیٛازِ لوٚگُکھ سا ؤنِتھ دُکھ؟ بہٕ آوُس ہے ماجہِ فاتحہ پَرنہِ۔ تہٕ لوٚگُکھ سا ؤنِتھ۔ لوٚگُکھ سا ؤنِتھ۔ وَلہٕ، مےٚ ہا گوٚو احساس غلطی ہُنٛد، وۄنۍ نہ کَرٕ نہٕ بہٕ۔ اہن، تَنہٕ پٮ۪ٹھ اوسَے وَنان سُدھر، سُدھر، ہاں، یہِ چھِ اللہ تعالیٰ ہَس آسان پٮ۪ٹھَے نا۔ مےٚ حظ سَمکھیو اوٚتام بُزرگ ہو، تھۄکہٕ چھٔکۍ تٔمۍ، دوٚپُن، "کیٛاہ اوسُکھ ژٕ کَران، وۄنۍ کِتھ بَنے؟" اے لوٚگُکھ سا ؤنِتھ۔ کَڑِ یِم زنٛگہٕ، بہٕ ہا دِمَے یِمَن لۄٹھ۔ ہتا لوٚگُکھ سا ؤنِتھ۔ بیٚیہِ ما چھِ کینٛہہ کَرُن؟ ہتا نا لوٚگُکھ سا ؤنِتھ، أنٛدرٕ ہا ٲس چاے لٲگِتھ، سۄے کَرٕہَکھ بنٛد۔ سُے ہو، اَدٕ بہٕ گژھٕ وٕنۍ۔ اے لوٚگُکھ سا ؤنِتھ تِمَن نَرٮ۪ن۔ وَلہٕ وۄنۍ بَکھ چھُکھ۔ ہتا لوٚگُکھ سا ؤنِتھ، مےٚ کیٛاہ کوٚرُتھ ژےٚ؟ اہن ٲخٕر چھُکھ ژٕ مےٚ پَنُن نیٚچوٗ۔ تَلو کوٚرُتھ پنٛنِس مٲلِس، خٲلی گژھِ خۄدایَس کھوژُن۔ تہٕ لوٚگُکھ سا ؤنِتھ۔ بہٕ کَرے أنٛدرٕ چاے بنٛد، ہاں؟ مےٚ لوٚگُکھ سا ؤنِتھ۔ سۄ ما ژَلہِ نیٖرِتھ اَوَے۔ وٕچھ میٛانہِ خۄدایہِ، کِتھ کٔنۍ سُدھروتھَن یہِ میون نیٚچوٗ۔ اوٚتام پورِ ہن مےٚ سٲری پنٕنۍ وۄپر ہمساے، مگر وۄنۍ گٔے أسۍ مٲلۍ پتھر زٕ بیٚیہِ کھڑا۔ وۄنۍ پورِ نہٕ اَسہِ کانٛہہ مٲلۍ پتھرن۔ اے میانہِ پروردگارا، منٛز مہ یتھ پننہِ چشمہٕ۔ بہٕ کیٛاہ یِمے یورٕ نظرا دِتھ۔